یا اللہ۔ ژےٚ دیُتُتھ حضرت موسیٰ حضرت ہارون برادر۔ اللهم صل على محمد وآل محمد. خدایا، دیُتُتھ حضرت موسیٰ رس رس ؤنِو یَلہٕ ترٛٲوِتھ یہِ برادرا۔ حضرت ہارون اللهم صل على محمد وآل محمد. کٔرٕکھ اِکوَٹہٕ بارنیو۔ دَب دِتھ چھُ وَنُن یہِ پیغمبری، پیغمبری۔ اللهم صل على محمد وآل محمد. جناب زہرا کٔرِو دُنیا۔ بوے چھُ ناکھ پھیوٚک۔ سٲری ؤنِو نا یہِ، بٲیِس پَرُ بالو، پَرُ بالو۔ بٲیِس پَرُ۔ اللهم صل على محمد وآل محمد. جناب زہرا کٔرِو دین۔ آمین۔ تِکیٛاہ بوے چھُ ناکھ پھیوٚک۔ پَرُ بالو۔ بٲیِس پَرُ۔ چھُنہٕ بٲیِس یوت کانٛہہ پیٚترا۔ اَمہٕ خالو۔ بٲیِس چھُنہٕ کانٛہہ پیٚترا نہ اَمہٕ۔ چھُ بوے پروردگار سٕنٛدِ طرفہٕ اکھ نعمت، یۄس نعمت واریاہن پیغمبرن آیہِ عطا کرنہٕ۔ أتھی کٔرٕن کتھ أکِس پیغمبر سٕنٛز، اولو العزم پیغمبر سٕنٛز، جناب موسیٰ علیٰ نبینا۔ أمِس ووٚن خۄدایَن، موسیٰ، موسیٰ، گژھ سا فرعونس کر تبلیغ، فرعونس ون وحدانیت، سُہ کرناوُن وحدانیتُک اقرار۔ ووٚننس، خۄدایا، مےٚ گژھِ کانٛہہ تیُتھ سٲتھی آسُن یُس مےٚ اتھ امرس منٛز شریٖک روزِ ہا، یُس مےٚ اتھ امرس منٛز شریٖک روزِ ہا، یُس مےٚ مدد کرِ ہا اتھ کامہِ منٛز زِ بہٕ کرٕ ہا فرعونس تبلیغ۔ خۄدایَن ووٚننس، موسیٰ، کُس چھان یژھان اتھ امرس شریٖک بناوُن؟ حضرت موسیٰ ہن کُس بنوو؟ واجعل لی وزیرا من اہلی ہارون اخی۔ خدایا، میانہِ اہلہٕ منٛز بناوُن میون وزیر کُس؟ میون بوے حضرت ہارون۔ کیازِ مصنفن ووٚننس، کیازِ ووٚن حضرت موسیٰ ہن؟ حضرت موسیٰ ہن ووٚن اَوٕ باپتھ زِ اتھ امرس بناوُن شریٖک میون بوے حضرت ہارون۔ دپان، بویی چھُ نکھٕ پھیوٚک بٲیِس پرٕ والُن۔ دپان، کیازِ کہِ بوے چھُ بٲیِس آسان نکھٕ پھیوٚک۔ بوے چھُ نرِ زنٛگ، بوے چھُ کمرُک بازوٗ، کمرُک زور آسان بیٚیِس بٲیِس۔ وۄنۍ یہِ چھُ پروردگار سٕنٛدِ طرفہٕ اکھ نعمت، بوے آسُن چھُ بٔڑ نعمت اکھ پروردگار سٕنٛدِ طرفہٕ، واریاہ بٔڑ نعمت اکھ پروردگار سٕنٛدِ طرفہٕ۔ مگر مصنف ونان، پٔرِو اکھ صلوات۔ اللهم صل على محمد۔ اختصار ونان، کیازِ کہِ مجلس چھِ ترہیم، توے طول گوٚژھ نہٕ گژھُن کینٛہہ۔ وقتہٕ کِس دامنس منٛز چھنہٕ گُنجٲیش، لیٹ لٔج مجلس۔ جناب زہرا کٔرِن پننہِ بارگاہہِ منٛز قبوٗل۔ آمین۔ اما بوے چھُ پروردگار سٕنٛدِ طرفہٕ عظیٖم نعمت، مگر خدایا، کیٛاہ ژےٚ تھوٚوتھن پنُن ٹوٹھ ٹوٹھ بنٛدٕ امہِ نعمژٕ نِش محروٗم؟ ژےٚ اوٚنتھن بے برادر حضرت محمد۔ تُہۍ ؤنۍ زِ یہِ ہمسرا اوسُس نہٕ۔ بے برادر۔ جٲری دَب دِتھ۔ بارا۔ آیا ییٚتہِ زن یہِ عظیٖم نعمت چھُ بوے آسُن، کیٛاہ امہِ نعمژٕ نِش تھوتھن محروٗم سون ٹوٹھ نبی جناب محمد مصطفیٰ صلی اللہ علیہ وسلم؟ اما ژےٚ اوٚنتھن بے برادر حضرت محمد، اوسُس نہٕ ہمسرا۔ ہمسر یعنی ہم مرتب آسُن، یُس زن کُنہِ چیٖزس منٛز برابر آسہِ۔ نہ خدایا، ژےٚ اوٚنتھن بے برادر، مگر اتھ چھِ مصلحت، ژےٚ کیٛازِ اوٚنتھن بے برادر؟ خدایا، ژٕ اوسُکھ نہٕ یژھان، خداوندِ کریم اوس نہٕ یژھان، اوے کوٚرُن امہِ نعمژٕ نِش محروٗم زِ خداوندِ کریم اوس نہٕ یژھان میٲنِس ٹٲٹھِس نبیَس تہِ کرِ ہا کانٛہہ ہمسری۔ کیٛازِ کہِ بوے چھُ آسان، کینٛہن چیٖزن منٛز چھُ بوے آسان بٲیِس ہم مرتب۔ مگر پروردگار عالم چھُنہٕ یہِ تہِ گوارٕ کران، یہِ تہِ یژھان زِ میٲنِس ٹٲٹھِس نبیَس گژھِ نہٕ کانٛہہ ہمسری کانٛہہ۔ بعد از خدا بزرگ تویی قصہ مختصر۔ اکھ چھُ اعلیٰ پروردگار، اکھ چھُ اعلیٰ خدا، بیٚیہِ اگرے تمہِ پتہٕ اعلیٰ چھُ کانٛہہ، تمہِ پتہٕ چھُ اعلیٰ رسول خدا۔ توے چھُ أمِس مُتعلق وننہٕ یِوان، یِمن جنابن مُتعلق، یِم چھِ تحت الخالق فوق المخلوق۔ خالقس بۄن اگر چھُ کانٛہہ، سُہ چھُ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تہٕ مخلوقس نِش واریاہ بُلند تہٕ بالا چھُ جناب محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ وۄنۍ کوٚرتھن خداوندِ کریمہ امہِ نعمژٕ نِش محروٗم، محروٗم تھوتھن امہِ عظیٖم نعمژٕ نِش۔ اگرے حضرت موسیٰ ہس بوے دیُتُتھ حضرت ہارون، یُس زن ہر کُنہِ امرس منٛز شریٖک اوس، ہر کُنہِ کامہِ منٛز شریٖک اوس، کیٛاہ امہِ نعمژٕ نِش کوٚرتھن محروٗم سون ٹوٹھ نبی؟ دپان نہ، امیُک کوٚرُم خاص انتظام۔ کیٛاہ؟ پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اما دیُتتھس ابن اما۔ ترٛس تھوٚد پہن ؤنِو یہِ، کمہِ حالو غمخوار کمہِ۔ اگر نَے بوے دیُتتھس، مگر خداوندِ کریمہ ژےٚ یُتھ پِتُر بوے کوٚرتھس عطا، یُتھ پِتُر بوے، یُتھ غمخوار تہٕ یُتھ جان نثار پِتُر بوے کوٚرتھس، یُتھ نہٕ کٲنٛسہِ پیغمبرس کوٚرمُت۔ اللهم صل على محمد۔ اما دیُتتھس ابن اما کمہِ حالو غمخوار کمہِ۔ یُتھ بوے آسُن خال، خال تَے محالو، خال تَے اللهم صل على محمد وآل محمد۔ یُتھ پِتُر بوے دیُتتھس، یُتھ عزیز جان نثار، جان فشار دیُتتھس، یُس نعمتہ دِژتھس، یۄس نعمت نہٕ کٲنٛسہِ پیغمبرس عطا کٔر۔ پیغمبر صٲب پانہٕ دعا منٛگان، پانہٕ دعا منٛگان، دپان چھُس، خدایا، اذ قال، موسیٰ أخی۔ خۄدایا، یِتھ کٔنۍ میون بوے حضرت موسیٰ دُعا اوسُے منٛگان۔ حضرت موسیٰ ہن کیٛاہ دُعا موٚنگ؟ واجعل لی وزیرا من اہلی ہارون اخی۔ پیغمبر صٲب دُعا منٛگان، خۄدایا، اذ قال موسیٰ اخی، یِتھ کٔنۍ میٲنۍ بوے حضرت موسیٰ ہن دُعا موٚنگُے، بہٕ تہِ چھُسے دُعا منٛگان، مگر پیغمبر صٲب کیٛاہ منٛگان؟ علی اخی اشدد بہ ازری و اشرکہ فی امری۔ تٔمۍ موٚنگ حضرت ہارون، بہٕ چھُسے منٛگان حضرت علی محمد۔ اللهم صل على محمد وآل محمد۔ تس بوو زُو کھۄتہٕ ٹوٹھ حضرت، ٹوٹھ حضرت۔ تس بوو زُو کھۄتہٕ کھوژنہٕ بغٲر ؤنِو، غلط تہِ گژھِ، بیٚیہِ پھِرو، کھوژنہٕ بغٲر ؤنِو۔ تس بوو زُو کھۄتہٕ ٹوٹھ حضرت، زُو کھۄتہٕ ٹوٹھ حضرت۔ شبِ ہجرت ووٚنٛدنس رتھ، کوٚرنس جان نثٲری۔ شبِ ہجرت ووٚنٛدنس رتھ، کٔرنس جان نثٲری۔ شبِ ہجرت ووٚنٛدنس رتھ، کوٚرنس جان بہترین بروز جناب زہرا کٔرنو دین دنیا آباد۔ اَسہِ چھِ ییٚتٮ۪ن کم جماعت، قلیل جماعت جمع۔ جناب زہرا کٔرنو تُہُنٛد خانہٕ آباد۔ خدایا شفیع چھی خانہ نبوت، خانہ امامت۔ یِم ییٚتہِ حٲضِر، یِم جوان بُزرگ ییٚتہِ حٲضِر، سابقانس سان، میٲنِس، مےٚ سان سارنٕے خانہٕ کر آباد۔ آمین۔ صلوات۔ اللهم صل على محمد وآل محمد۔ چھِ لیکھان دی کٔرِتھ صحابن باراد۔ تھوٚد پہن روٗزِو، تھوٚد پہن روٗزِو، کرٛیک، تھوٚد پہن روٗزِو۔ دی کٔرِتھ صحابن باراد۔ تھوٚد پہن چھُ وَنُن یہِ رسول سبحان، رسول سبحان۔ پانہٕ ؤنۍ رسول صل على محمد وآل محمد۔ کینٛہہ نفر چھِ تِم تہِ یِم نہٕ وَنان چھِ کِہیٖنۍ۔ سٲری مُژراوو دَہان، یہِ مجلس گژھِ مجلس نوٗرٲنی۔ ییٚمہِ مجلس کہِ برکت سٲنۍ مُشکِلات گژھن۔ رسول سبحان، رسول سبحان۔ پانہٕ ؤنۍ رسول ابو ذرس بوے سلمان، ابو ذرس بوے سلمان۔ کرن ابو ذرس بوے سلمان۔ زہرا کٔرنو دیٖن دُنیا۔ آمین۔ کوٚرُن ابو ذرس بوے سلمان۔ کیازِ کہِ موضوع چھس نا برادری، توے اوٚنُن یہِ اُخوتُک یہِ قصہٕ۔ یہِ کٔرِتھ اُخوت۔ مقدادس تہٕ عمارس۔ یہِ کٔرِتھ اُخوت۔ مقدادس تہٕ عمارس۔ حضرت امیرو یلہٕ ترٲیِتھ، حضرت امیرو اوس وٕچھان حضرت۔ بلند صلوات۔ اوس وٕچھان حضرت امیرو مواخات پانہٕ ؤنۍ صحابن درمیان کران، علی مرتضیٰ وٕچھان۔ دوٚپُکھ نہٕ کینٛہہ تس بُزرگوارس، بُزرگوارس۔ خلاص، تُہۍ ؤنِو یہِ دِل گیٖرو، دِل گیٖرو۔ گٔے سٮ۪ٹھاہ۔ بلند صلوات۔ ادٕ کیٛاہ کرِ شاہِ ولایت؟ ادٕ گوٚو شاہ دب دِتھ۔ گر ودان ودان گوٚو شاہ۔ نبیَن ہُنٛد پادشاہ، نبیَن ہُنٛد پادشاہ۔ ژھانٛڈٮ۪س تِتھے کَرٮ۪س تلاشا، سُہ نبیَن ہُنٛد زہرا کٔرنو دیٖن دُنیا۔ ادٕ گر شاہ ودان ودان گوٚو شاہ۔ نبیَن ہُنٛد بادشاہ ژھانٛڈٮ۪س تِتھے کَرٮ۪س تلاشا، سُہ نبیَن ہُنٛد۔ جناب زہرا کٔرنو۔ بیٚیہِ وَنو۔ ییٚلہِ وَنو، تیٚلہِ وَنو، تیٚلہِ دَپان حظ، بیٚیہِ ؤنِو۔ تَلہٕ حظ، خدایا شفیع چھُے مُشکِل کُشا جناب۔ یُس وِزِ وِزِ ژھونٛڈ عالمٕکۍ پیغمبرن جناب محمد مصطفیٰ۔ خدایا چھُے مُشکِلات ہٮ۪تھ آمُت یَتھ دٲیرَس منٛز۔ أسۍ چھِ اُمید سان آمٕتۍ یَتھ دٲیرَس منٛز۔ ہر کانٛہہ یِوان اُمید سان۔ شفیع جی مشکل کشا، سٲنۍ مشکلات کر سہل تہٕ آسان۔ آمین۔ خدایا، خدایا، رنگ رنگ کٮ۪ن مشکلاتن منٛز۔ تُل حض، کس کس چھُ حاجت؟ کس کس چھُ حاجت؟ تُلِو پنٕنۍ اتھ تھوٚد۔ خدایا، شفیع جی باب الحوائج، سٲنۍ حاجات کر روا۔ آمین۔ گرن منٛز چھِنا بیمار، خدایا، شفیعن مے کربلُک بیمار۔ شفیعن مے کربلُک بیمار۔ سانٮ۪ن بیمارن بخش شفا۔ آمین۔ سانٮ۪ن بیمارن بخش شفا۔ آمین۔ ژھانٛڈٮ۪س تِتھے کَرٮ۪س تلاشا، سُہ نبیَن وقت مۄکلیو، مےٚ چھُ عادت، بہٕ چھُس شعر پران برابر، تَوَے نیوٗ مےٚ تُہُنٛد وقت۔ جناب زہرا کٔرنو دیٖن دُنیا۔ آمین۔ یہِ چھُ پیغمبر صٲبنہِ حیٲتی منٛز، ییٚلہِ تِم ییٖتِس کالس تِم دُنیاہس منٛز روٗدۍ، دۄیہِ لٹہِ چھُ مواخات گوٚمُت۔ اکھ مواخات گوٚو قبل از ہجرت مکس منٛز، بیٛاکھ مواخاتٕچ مجلس کٔرٕن مدیٖنس منٛز ہجرت پتہٕ۔ اصحاب کٔرِن جمع، امہِ پتہٕ یِمن دۄن اصحابن ہٕنٛدۍ خیالات رلان ٲسۍ، مزاج رلان اوس، تِمن اوس پانہٕ ؤنۍ مواخات کران جناب محمد مصطفیٰ۔ صلی اللہ علیہ وآلہ وسلم۔ دۄن اصحابن وٕچھِن، یِمن چھِ خیالات رلان، یِمن چھُ پانہٕ ؤنۍ مزاج رلان، یِمن دۄن کوٚرُن پانہٕ ؤنۍ مواخات۔ مواخات کٔمِس کٔمِس کوٚرُن؟ حضرت عمرس کوٚرُن ابو بکرس سۭتۍ مواخات۔ یِم بنٲوِن پانہٕ ؤنۍ، کیازِ کہِ خیالات ٲسۍ رلان، یِمن کوٚرُن پانہٕ ؤنۍ مواخات۔ حضرت عثمانس کوٚرُن عبدالرحمان ابن عوفس سۭتۍ مواخات، کیازِ کہِ یِمن دۄن ٲسۍ پانہٕ ؤنۍ خیالات رلان۔ طلحہس کوٚرُن زبیرس سۭتۍ مواخات، یِمن ٲسۍ پانہٕ ؤنۍ رلان۔ یِتھے کٔنۍ اصحابن مقدادس، عمارس پانہٕ ؤنۍ مواخات، ابو ذرس، سلمانس پانہٕ ؤنۍ مواخات۔ مجلس منٛز چھِ واریاہ اصحاب، یِمن اصحابن گوٚو پانہٕ ؤنۍ مواخات، مگر الا اکھ شخصا روٗد اتھ مجلس منٛز، یُس نہٕ کٲنٛسہِ ہُنٛد بوے بنوو۔ یہِ کُس چھُ؟ یہِ چھُ جناب شاہ ولایت حضرت علی محمد۔ یہِ بنوو نہٕ کٲنٛسہِ ہُنٛد، أمِس کوٚرُن نہٕ کٲنٛسہِ سۭتۍ مواخات، کٲنٛسہِ ہُنٛد بوے بنووُن نہٕ یہِ۔ مولائے کائنات چھُ مُشاہدٕ کران، وٕچھان چھُ، یہِ بنووُکھ ییٚمِس بوے، یہِ بنووُکھ ییٚمِس بوے۔ مگر تنہا روٗدُس بٕے یوت، بہٕ علی مرتضیٰ۔ دِل ملوٗل گوٚو مولائے کائنات، دپان ودان ودان درٛاو امہِ مجلس منٛز تہٕ گوٚو پنُن گرٕ۔ ییٚلہِ وۄنۍ یہِ مواخاتٕچ محفل مۄکلے، امہِ پتہٕ ژھونڈ پیغمبر اکرم صلی اللہ علیہ وسلم جناب علی المرتضیٰ علیہ السلام۔ دوٚپُن، کوٚت سا گوٚو میون بوے جناب علی مرتضیٰ علیہ السلام؟ یہِ وَنہٕ ییٚتٮ۪ن ضمنن یہِ کتھ کر عرض، مواخات چھُ دُنیٲوی حسابس منٛز کرُن، دُنیٲوی حسابس منٛز۔ مواخات فی الدین چھُنہٕ کرُن، کیازِ کہِ یُس زن مومن چھُ آسان، یِم مومن چھِ، یِم چھِ بذات خود آسان، مومن گوٚو مومنس بوے، ایمٲنی بوے۔ وۄنۍ گوٚو، یہِ چھُ جسمٲنی طور آسان مواخات کرُن، تعارف باپتھ مواخات، یِمن پانہٕ ؤنۍ خیالات رلان آسان، یِم گژھن پانہٕ ؤنۍ بٲے بنٕنۍ، تاکہِ یِم یِن اکھ أکِس بکار۔ گرٕ گوٚو جناب شیر خدا حضرت علی مرتضیٰ علیہ السلام ودان ودان ییٚلہِ درٛاے، پیغمبر اکرم صلی اللہ علیہ وسلم ژھونڈ، دوٚپُن، میون بوے کوٚت گوٚو؟ جناب علی مرتضیٰ علیہ السلام، تِم کوٚت گٔے؟ عرض کوٚر حض، یا نبی، گوٚو سٮ۪ٹھاہ ملوٗل علی مرتضیٰ، تِم حض گٔے سٮ۪ٹھاہ ملوٗل، سٮ۪ٹھاہ گٔے دلگیٖر۔ فرمٲیش کٔرنکھ، کیٛازِ؟ تِکیٛاہ مےٚ کٔرٕکھ نہٕ کٲنٛسہِ سۭتۍ برادری۔ یا رسول اللہ، اَوٕ باپتھ گٔے دِل ملوٗل۔ تِم ٲسۍ وَنان، ہر کانٛہہ بنووُکھ کٲنٛسہِ ہُنٛد بوے، مگر بہٕ تھووَس تنہا، بہٕ بنووہَس نہٕ کٲنٛسہِ ہُنٛد بوے۔ دَپان، پیغمبر اکرم صلی اللہ علیہ وسلم سوٗز بلال، حضرت بلال، اے بلال، ژٕ گژھ دَوان، ژٕ اَنُن علی مرتضیٰ علیہ الصلوۃ والسلام۔ دَپان، ییٚلہِ آو شیرِ خدا اتھ بزمہِ منٛز، پیغمبر اکرم صلی اللہ علیہ وسلم ووٚتھ تھوٚد، ییٚلہِ تھوٚد ووٚتھ، دپان، دستاہِ مبارک تُلُکھ شیرِ خۄداے سُنٛد، یہِ دستاہِ مبارک تُلُکھ تہٕ بسویہِ آسمان کٔرٕکھ نظر، خۄدایا، ژٕ روز سا شٲہِد، ژٕ روز شٲہِد۔ بہٕ چھُسے علی بوے بناوان، مگر یہِ بٲے سُنٛد رشتہٕ چھُ منقطع گژھان۔ کمہِ ساتن؟ ییٚلہِ دروازِ محشر وۄتھن لُکھ، بوے آسہِ نہٕ بٲے سُنٛد کینٛہہ، یہِ رشتہٕ گژھِ ختم، سٲری رشتہٕ گژھن ختم۔ مگر پیغمبر اکرم صلی اللہ علیہ وسلم کیُتھ بوے بنوو جناب علی مرتضیٰ؟ دوٚپنس، یا علی، انت اخی فی الدنیا والآخرہ۔ اللهم صل على محمد۔ اے علی، ییٚمہِ ساتن سٲری رشتہٕ ختم گژھن، الا روزِ اکھ رشتہٕ برقرار، الا روزِ اکھ رشتہٕ برقرار۔ وَلہٕ بہٕ وَنَے، مےٚ کیٛازِ بنووُکھ نہٕ کٲنٛسہِ ہُنٛد بوے؟ کیٛازِ کہِ چانہِ مرتبہٕ کُس اوس تیُتھ یُس بہٕ چون بوے بناوٕ؟ اللهم صل على محمد۔ چھُنہ ہم مرتبہ بناوُن ہم مرتبس بوے؟ لہذا علی، چون مرتبہٕ، چون رتبہٕ کس چھُ بہٕ بناوان؟ بس ژٕ تھوومکھ ذخیرٕ پانس کیُتھ۔ انت اخی فی الدنیا والآخرہ، ژٕ چھُکھ مےٚ یتھ دُنیاہس منٛز تہِ بوے، ژٕ چھُکھ مےٚ ٲخرتس منٛز۔ اللهم صل على محمد۔ ژٕ چھُکھ مےٚ ٲخرتس منٛز تہِ۔ بس جزا، عزادار۔ جناب زہرا کٔرِو تِہِنٛز رضا صلوات۔ اللهم صل على محمد وآل محمد۔ تہٕ اَمہِ پتہٕ کِتھ کٔنۍ کٔر جناب شیرِ خۄدایَن حق ادٲیی اَمہِ رِشتٕچ؟ یہِ رِشتہٕ کِتھ کٔنۍ واتنووُن؟ پانہٕ مولایہِ کائنات نہج البلاغس منٛز ارشاد فرماوان۔ مولایہِ کائنات چھُ ارشاد فرماوان، ولقد علم المستحفظون من اصحاب محمد صلی اللہ علیہ وآلہ وسلم انی لم ارد علی اللہ ولا علی رسولہ ساعة ولقد وصیتہ بنفسی فی مواطن التی تنکص فیہا الابطال وتتأخر فیہا الاقدام نجدة اکرمنی اللہ فیہا۔ مولایہِ کائنات چھُ ارشاد فرماوان، ولقد علم المستحفظون من اصحاب محمد صلی اللہ علیہ وسلم۔ وٕچھِو کِتھ کٔنۍ کٔرٕن حق ادٲیی اَمہِ رِشتٕچ۔ مولایہِ کائنات وَنان، پرٛژھِو تِمن یِم شریعتٕکۍ امیٖن روٗدۍ قرار، یِم پیغمبر اکرم صلی اللہ علیہ وسلمس پتہٕ شریعتٕکۍ امیٖن بنٲیِکھ۔ پرٛژھِو تِمن اصحابن یِم پیغمبرس سۭتۍ سۭتۍ ٲسۍ آسان۔ پرٛژھِو سا تِمن، کیٛاہ پرٛژھو؟ پرٛژھِو تِمن زِ علی مرتضیٰ ہن کٔر نہٕ أکِس ساعتس تہِ، أکِس ساعتس تہِ رسول خۄداے سٕنٛز نافرمٲنی۔ اللہ کٔرۍتو برحمت۔ صل على محمد وآل محمد۔ یہِ چھُ سُہ علی مرتضیٰ ییٚمۍ نہٕ أکِس ساعتس تہِ رسول خۄداے سٕنٛز نافرمٲنی کٔر۔ اکھ ساعت گوٚو اکھ فرٛیکشن آف سیکنڈ، أکِس ساعتس تہِ اَمِچ نافرمٲنی کٔر۔ تہٕ تِتھ کٔنۍ کٔرٕن جان نثٲری پیغمبر اکرم صلی اللہ علیہ وسلمس، تِتھ کٔنۍ کٔرٕن جان نثٲری زِ یتھ جنگس منٛز اصحاب ٲسۍ ژٔلِتھ یِوان، پنُن جان بچاونہٕ باپتھ ژٔلِتھ ٲسۍ یِوان۔ بہٕ علی مرتضیٰ اوسُس گژھان یورے پنُن جان ہٮ۪تھ فدا کرنہِ رسول خۄدایس۔ اللهم صل على محمد وآل محمد۔ غور کرو یتھ جملس پٮ۪ٹھ، کِژھ جان نثٲری، کِژھ فداکٲری۔ اصحاب چھِ ژٔلِتھ یِوان، اتہِ ہا چھُ جانس خطرٕ، یورٕ چھُ خۄداے سُنٛد شیر حضرت حیدر کرار گژھان یورے، اتہِ چھُم رسول خۄدا بچاوُن۔ پننہِ جانٕچ پرواہ چھُنہٕ کران۔ کِتھ کٔنۍ کٔرٕم جان نثٲری؟ ییٚمہِ ساتہٕ اصحاب ژٔلِتھ ٲسۍ یِوان، بہٕ علی مرتضیٰ اوسُس یورے گژھان جان نثٲری کرنہِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بیٚیہِ کیٛاہ فرماوان؟ بیٚیہِ کیٛاہ فرماوان؟ دَپان، ییٚمہِ ساتہٕ وقتِ رحلت وٲژ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، تِہُنٛد سرِ مبارک اوس میٲنِس زانوِ مبارکس پٮ۪ٹھ۔ تِہُنٛد سرِ مبارک اوس میٲنِس زانوِ مبارکس پٮ۪ٹھ۔ مےٚ ہسا کوٚر پانہٕ تِمن تدفین و تکفین کوٚر پانہٕ مےٚ، پانہٕ وولُم کفن، پانہٕ کٔرِم دفن، پانہٕ دیُتمکھ سرٛان۔ اما اتھ امرِ خیرس منٛز میٲنۍ مدد کم ٲسۍ کران؟ بوٗزوا خلقو، اتھ امرِ خیرس منٛز کم ٲسۍ مےٚ مدد کران؟ اتھ امرِ خیرس منٛز ٲسۍ مےٚ مدد کران پانہٕ فرشتہٕ، عرشہِ ؤتھۍ فرشتہٕ، تِم ٲسۍ مےٚ مدد کران اتھ امرِ خیرس منٛز۔ تہٕ خانہ نبوتس کیٛاہ اوس؟ دپان خانہ نبوتس اوس امہِ ساتہٕ محشر برپا۔ یہِ شور کیُتھ اوس؟ یہِ شور اوس فرشتن ہُنٛد شور۔ فرشتہٕ ٲسۍ نالہٕ ژھٹان، تِم ٲسۍ زار زار ودان۔ محبوب۔ ٲخٕر سُے بوے بکار آو جناب۔ ٲخٕر سُے بوے بکار آو جناب۔ کُنہِ یہِ دیُت نس۔ سٲری گٔے خلیفہٕ بناونہٕ۔ تنہا ترٛووُکھ جسمِ اطہرِ رسول خدا۔ از بنیو یہِ قبرستان۔ کُنہِ وول قبرستان۔ ماتم کٔرۍزِ مولا سٕنٛدِ ناوٕ۔ اکھ کُنُے بوے اوس، اکھ بوے اوس زِندٕ، اکھ بوے اوس رسول خدایس۔ ییٚلہِ تنہا ترٛوونہٕ، ییٚلہِ تنہا ترٛوونہٕ، یِہوٚے بوے ووٚتھ، یِہوٚے اکھ بوے ووٚتھ۔ أمۍ دیُت سرٛان تہِ پانے، أمۍ وول کفن تہِ پانے، أمۍ کوٚر دفن تہِ پانے۔ مگر وُنہِ وول بوے اوس عزادارو۔ أمی دیُت نس سرٛان، أمی وولُس کفن، دفن تہِ کوٚر أمی۔ أکۍ بٲے، اکھ بوے، اکھ بوے۔ مگر نظر کٔرِو عزادارو، دِل واتنٲیِو صحرایہِ کربلا۔ اَتہِ اوس نہٕ اکھ بوے، اَتہِ کۭتیٛاہ بٲے ٲسۍ امام حسینس؟ اَتہِ کۭتیٛاہ بٲے ٲسۍ امام حسینس؟ امام حسینٕنۍ صبر بڑِ پاک۔ درد پر بہٕ انتہٲیی کم، مگر تُہۍ دِژ تسلی، تُہۍ دِژ تسلی فاطمہ زہرا۔ وٕچھتو ٲسۍ کۭتیٛاہ بٲے امام حسینس۔ یاد أنِو صحرایہِ کربلا۔ یاد أنِن بوے حضرت عباس۔ ٲسۍ کۭتیٛاہ بٲے امام حسین۔ آو فقیرو، آو فقیرو، ییٚمہِ دۄہ مظلوم۔ صبر پننہِ پانہٕ۔ 17 بوے ٲسۍ کربلاہس منٛز۔ 17 بوے۔ اکھ بوے اوس رسول خدایس۔ تٔمی وولُس کفن تہِ سۭتۍ دیُتنس۔ مگر مصنف ونان، اگرے یِمو 17 بایو روزِ ہسا اکُے، روزِ ہے اکُے، تس عالیہ۔ تیٚلہِ کیٛاہ گژھِ ہا؟ پننہِ جایہِ گژھِ۔ اکھ ریش سفیدہ روزِ ہا۔ اگرے اکُے بوے روزِ، کیٛاہ گژھِ؟ زن فقیٖرو ڈولہِ ہٮ۪نہٕ وتہِ پٮ۪ٹھ زن۔ ڈولہِ ہٮ۪نہٕ وتہِ پٮ۪ٹھ زن۔ مُسافِرو یاد مظلوٗمِ کربلا۔ اکھ اکھ نعرٕ تُلو، اکھ اکھ بدنٕچ آواز اکھ دِمو، اکھ بدنُک سما بناوو۔ ڈولہِ ہٮ۪نہٕ وتہِ پٮ۪ٹھ زن۔ اگر زِندٕ آسہِ ہا جناب عباس، اگر اکھ بوے زِندٕ آسہِ ہا، اگر آسہِ ہا حضرت عباس، سُہ ڈولہِ ہٮ۪نہٕ وتہِ پٮ۪ٹھ زن۔ کانٛہہ آو نہٕ برونٛٹھ کُن۔ سُہ وَنہِ ہا، یہِ چھُ رسوٗلِ خۄداے سُنٛد حضوٗر۔ اَتھ أمِس اوس دوشہِ پاکَن پٮ۪ٹھ لَلوان جناب محمد۔ مگر الا، بس جزا دِیِو، یِہوٚے گوٚو وقت، یِہوٚے گوٚو پَتہٕ۔ الا اکھ بیٖبا ٲس بدنس پٮ۪ٹھ یِوان۔ آ، سۄ ما ٲس ونان، شام درٛاے سَے بایو۔ تۄہہِ ما آو یاد یہِ کۄس بیٖب؟ تۄہہِ ما آو یاد؟ مُسافِرن چھا بنان کورِ مالہِ بایو۔ بُرکہٕ روٚس بیٚنہِ لجیا۔ تُلِو نَرِ، یَس یَس توفیٖق سُہ دارِ تعظیٖم۔ تمام مارگو وۄدُس بنان جناب زینب۔ بخشش کرنہٕ بغٲر تھاوُن تانۍ۔ اے قندیل دار وَلَے بایو، پوٚتُس بنان چھِ نارِ۔ مگر آز چھُس بہٕ مُسافِر پٲٹھۍ ڈولان۔ آے، قندیل دار وَلَے بایو، وۄنۍ بنان چھِ۔ یہِ چٲنۍ لوٗر سیٚکہِ پٮ۪ٹھ والو۔ چھَم نہٕ خبر ڈولہٕ ہم وۄنۍ۔ چھَم نہٕ خبر ڈولہٕ ہم وۄنۍ۔ سُہ تُلہِ ہا چون بدن۔ ییٚلہِ سیٚکہِ پٮ۪ٹھ سُہ کرِ دفن۔ بہٕ دِمہٕ ہا آلو۔ بہٕ دِمہٕ ہا آلو علی اکبرس۔ تس چھُ تۄہہِ آلو۔ وۄنۍ دِمہٕ آلو مہراز کٲشرس۔ تٔمِس چھُ بدن بار بار۔ آ بایہِ، وۄنۍ چھِ زینبس مصلحت یِوان۔ زینب دِیہِ ہا آلو۔ زینب دِیہِ ہا آلو کس؟ کس کس چھُ آلو؟ خدایا، شفیعن مےٚ ژٔٹمٕتۍ کُلۍ حضرت عباس۔ بس کس کس چھُ حاجت؟ بس تعظیم۔ عباس۔